سامعین و ناظرین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھُ اَسہِ پَرُن معرفت مس کِتابہِ ہُنٛد 27ہِم باب، ییٚمیُک آغاز چھُ گژھان حضرت فرید الدین عطار رحمۃ اللہ علیہ سٕنٛدِ ابیاتو سۭتۍ، یِم پیش کرن تۄہہِ برونٛٹھ کنہِ حضرت قلندر کشمیر محترم فقیر شاہ مصطفیٰ علوی کُلگٲمی صٲب۔ اگر بیضۂ زاغِ ظلمت سرشت، نہیں زیرِ طاووسِ باغِ بہشت، در ہنگامِ آن بیضه پروردنش، ز انجیرِ جنت دہی ارزنش، دہی آبش از چشمۂ سلسبیل، در آن بیضه دامگر دمد جبرائیل، شود عاقبت بیضهٔ زاغ زاغ، برد رنج بیہودہ طاووسِ باغ۔ حضرات، فرماوان حضرت شیخ فرید الدین رحمۃ اللہ علیہ، اے میانہِ ہم عصر تہٕ ہم دیٖن بایہِ، اگر سا ژٕ کرٛہنِس کاوٕ سُنٛد ٹھوٗل اَنکھ، ییٚمِس کاوٕ سٕنٛز خصلتھٕے سیاہٕے سیاہ اللہ تعالیٰ ہن پٲدٕ کٔرمٕژ چھِ، أمۍ سٕے کاوٕ سُنٛد اَنکھ ژٕ ٹھوٗل، پتہٕ کرکھ ژٕ کوٗشِش زِ نہیں زیرِ طاووسِ باغِ بہشت، سُہ کرٛہنِس کاوٕ سُنٛد، کرٛہنہِ کاوِ ہُنٛد یہِ ٹھوٗل اَنہن ژٕ، پتہٕ تھاوہن ژٕ یہِ جنتٕچہِ مورنی ہٕنٛدِس بیٚبِس منٛز، تٔمۍ سٕنٛزن پکھن تل پھاہ لگنہٕ خٲطرٕ، نشوٗد نما لبنہٕ خٲطرٕ، پوٗت بننہٕ خٲطرٕ۔ ادٕ ییٚلہِ پنُن وقت مقرر گٔژھِتھ أمِس جنتٕچہِ مورنی ہُنٛد پکھن ہُنٛد گرمی سۭتۍ یہِ ٹھوٗل پھلہِ پھولہِ تہٕ اَمہِ منٛز بچہِ نیرِ، تہٕ یہِ بچہِ نیٖرِتھ کرکھ ژٕ کٲم زِ یہِ بچہِ رچھنس منٛز کیٛاہ کرکھ ژٕ؟ در ہنگامِ آن بیضه پروردنش۔ پتہٕ یُس اَمہِ کاوِ ہٕنٛدِ ٹھوٗلہٕ منٛزٕ یہِ پوٗت درٛامُت آسہِ، یہِ رچھِ ہن نہٕ ژٕ کُنہِ جاڑی یا کُنہِ کُلِس یا کُنہِ سایس تل کینٛہہ، بلکہِ نِہن ژٕ یہِ باغِ بہشتس منٛز، جنتس اندر۔ پتہٕ وٕچھکھ جنتُک انجیٖر کُل، تہٕ انجیٖر کُلچہِ کِس سایس تل تھاوہن یہِ پوٗت ژٕ نشوٗد نما لبنہٕ خٲطرٕ تہٕ ویٹھنہٕ پوٹھنہٕ خٲطرٕ سٲمِتھ۔ تہٕ تو پتہٕ ییٚلہِ یہِ پوٗت ویٹھان ویٹھان گژھِ، یہِ ترٛیش ژھانٛڈِ، أمِس ترٛیشہِ ہٕنٛز ضروٗرت پیٚیہِ، پتہٕ اَنکھ نہٕ ژٕ دُنیہکہِ کُنہِ پاک پاکیٖزٕ چشمُک یا دٔریاوُک آب کینٛہہ، بلکہِ کرکھ ژٕ کٲم، دہی آبش از چشمۂ سلسبیل، ژٕ گژھکھ جنتس منٛز، پتہٕ اَنکھ سلسبیل ناگُک آب، سُے آب دِکھ ژٕ أمِس کاوِ ہٕنٛدِس پوٗتِس چٮ۪نہٕ خٲطرٕ، دُنہِکہِ آب نِش بچاوہن تہٕ جنتٕکہِ سلسبیلُک آب دِہس چٮ۪نس۔ در آن بیضه دامگر دمد جبرائیل، یُتُے یوت نہٕ، پتہٕ کرکھ ژٕ یہِ تہِ زِ ژٕ دورکھ، محنت کرکھ، مشقت کرکھ، پتہٕ ژھانٛڈہن ژٕ حضرت جبرائیل علیہ السلام، پتہٕ نِہن یہِ کاوِ بچہِ، یہِ کرٛہنہِ کاوِ ہُنٛد بچہِ نِہن، پتہٕ دیاوناوہس جبریٖلس تتہِ پھۄکھ جورا تہِ۔ شود عاقبت بیضے زاغ زاغ۔ اے میانہِ بایہِ، پتہٕ ییٚلہِ ژٕ وٕچھکھ ییٖژاہ محنت تُلِتھ، یوٗتاہ تکلیٖف تُلِتھ تہِ وٕچھکھ ژٕ پتہٕ أمِس کرٛیٚہنہِ کاوِ ہٕنٛدِس ٹھوٗلہٕ منٛزٕ نیرِ کاوٕ بچے، اتھ نیرِ نہٕ جنتٕچہِ مورنی ہُنٛد بچہٕ ہرگز ہرگز کینٛہہ، بلکہِ کرکھ ژٕ یہِ بٔڑ بیکلٲزی زِ برد رنج بیہودہ طاووسِ باغ، تِکیازِ امہِ جنتٕچہِ مورنی پیٚیہِ یہِ خامہ خواہ یہِ عذاب تُلُن، مگر أمِس کاوِ ٹھوٗلس منٛز نیرِ نہٕ مورنی بچہٕ کینٛہہ، بلکہِ نیرِ کاوِ ہٕنٛدِ ٹھوٗلہٕ منٛزٕ کرٛیٚہنہِ کاوِ ہُنٛد بچے۔ یِمن ژورن مصرعن ہُنٛد یہِ لفظی ترجمہٕ پتہٕ چھِ یہِ کتھ سمجھاونہٕ خٲطرٕ آمٕژ وننہٕ مثال بطخ پوٗتٮ۪ن ہٕنٛز۔ مثال بطخ پوٗتٮ۪ن ہٕنٛز۔ بطُخ ٲسِتھ ژےٚ بوٗزِتھ کۄکرِ ہٕنٛز داے، وگرنہ سوٚدُر چھے چٲنی بسن جاے۔ بطخ ٹھوٗلس دیُتُے گر کۄکرِ یُد پھاہ، پکھن تل پھانپھلٲوِن پوٗتۍ واراہ۔ بطخ ٹھوٗلن بطخ پوٗتی چھِ نیران، کۄکٕر چھکھ سۭتۍ سۭتۍ پٮ۪ٹھ بُتلہِ پھیران۔ یِمن پوٗتٮ۪ن یژھان آبس وسُن دِل، کۄکٕر چھکھ کھوژوان چھس ماے از گِل۔ بطخ پوٗتٮ۪ن بدل آبٕچ چھِ یٔژ ماے، سُہ خصلت ماجہِ ہٕنٛز در دِل رٔٹِتھ جاے۔ یژھان پوٗتٮ۪ن چھُ دِل سوٚدرس دِمو تھاہ، کۄکٕر کھوژان آبس منٛز پھٹن ما۔ توے بطخس چھُ دۄن چیٖزن گژھان جنگ، نژان خۄشکس گہے آبس ژھٕنان زنگ۔ وسُن سر تس چھُ مادر زاد خصلت، کۄکٕر کھوژان پھٹٮ۪م چہس راوران وتھ۔ کھوژُن آبس أمِس خصلت چھِ از داے، بمنزل واتنس ٹھوٚر چھس بنان واے۔ گژھان یُد پوٗت آبس کھور وٲلِتھ، کران کرُت کرُت انان چھس یوٗرۍ کھٲلِتھ۔ انان چھِس ناد دی دی آبہٕ نِش باز، کرکھ یُد غور اے آدم لبکھ راز۔ ژٕ خصلت دایی ہٕنٛز ژھٕن دوٗر ترٛٲوِتھ، پھۄلی گُلزار یِکھ منزل سجٲوِتھ۔ بٔٹھِس پٮ۪ٹھ داے ترٛاوُن تہٕ نیر پانس، ژٕ تھاو در بحرِ معنی لاے پانس۔ بخصلت چھُکھ ژٕ بحری جانوارا، بخشکی دایہِ رُچھنکھ غم گُسارا۔ ژٕ روزکھ زِندٕ خۄشکس آبسٕے منٛز، مہٕ بس در خۄشک دٔریاوُک ژٕ کر سنٛز۔ چھُ عالمِ امرُکُے روح چھس یِہے ذات، وجوٗدن کٔر دُپہرن تس نٮ۪صٕف راتھ۔ ژےٚ کرمنا ووٚنُے نا ذاتِ پاکن، جسد ترٛاوُن تہٕ سن روحس صفاتن۔ حملناہم علی البحر ژےٚ چھے شان، ژٕ از بر ڈیرٕ تُل ژھانٛڈُن سُہ جانان۔ فرشتن در زمین چھے نہٕ بسن جاے، نہ چھے گٲون کھرن سٔدرس اندر جاے۔ ملک سیرت چھُ روح چھُے جسم چون کھر، پککھ خۄشکس تہٕ سٔدرس تارٕ ژٕے تر۔ بظٲہِر آدمن منٛز رول شب و روز، زِ دل از امرِ یوہا باخبر روز۔ یِمن ٹاٹھٮ۪ن رۄبن دیُتنَے یہِ انعام، تِمے زانن تمیُک آغاز و انجام۔ تِمن چھُے جسم آسان پٮ۪ٹھ زٔمیٖنس، نژان ارواح تِہنٛدۍ عرشِ بریٖنس۔ چھِ أسۍ انسان تمٲمی مرغِ ٲبی، سوٚدُر زانان زبان سٲنی بخوٗبی۔ وسُن سٔدرس ژےٚ ہیٚچھنٲوی سلیمان، رٹُس دامن تہٕ سُے رہبر چھُ اے جان۔ سُہ رہبر پرٛٮ۪تھ جایہِ حٲضِر تہٕ موجوٗد، کنو منٛز غفلتُک پھمب دوٗر کر زوٗد۔ دوٚپُے للہِ شاہ بٔسِتھ چھُے پرٛٮ۪تھ مکانس، مگر چھُنہٕ رٲچھ کانٛہہ تِہنٛدِس دُکانس۔ منٛگان سٲری چھِ تٔسۍ از صبح تا شام، ییٚمِس بیدار ہٮ۪س تٔسی میوٗل انعام۔ دوٚپُن چھُنہٕ خٲلۍ کانٛہہ، نہ چھُ رٲچھ وانس، چھُیے ہٮ۪س یی ژےٚ خۄش چھُے گژھ نِپانس۔ ونان سعدی بنی نو تھٔنۍ بلا شیٖر، ژٮ۪تس تھاو زانٛہہ بنی نو پیٖر بے پیٖر۔ خداین سوٗزۍ پیغمبر تہٕ اوتار، تِمو ہوو معرفت کے سوٚدرُکُے تار۔ اگر توٚت آسہِ ہا بے پیٖر واتن، پیمبر سوٗزۍ کتھ کِتھۍ پاک ذاتن۔ ژٕ وَن یِم غوث تَے اوتاد و اقطاب، ولی مُنی تہٕ ریش اصحاب و احباب۔ تِمن یِم رۄتبہٕ کمہِ مۄکھٕ سوٗزۍ ذاتن، ہنا کر غور سان تِہنٛدٮ۪ن صفاتن۔ رۄبن کس شورمُت کیُتھ اوس بانے، تٔمِس تیُتھ سوزنَے تٔمۍ پٲنۍ پانے۔ ییٚمِس قرآن دیُتُن سُہ تہِ اوس آدم، ییٚمِس انجیل سُہ تہِ از جنسِ آدم۔ صحیفہ حضرت ابراہیمس آو، ملک ما اوس آدم ذات کن تھاو۔ بموسیٰ سوزنَے توریت ذاتن، فدا ذاتس تٔمِس چھا اند صفاتن۔ غرض یِم ٲسۍ پیغمبر تہٕ اوتار، تمام تِم ٲسۍ آدم زاد کاندار۔ کٔرِن ہٲدی مقرر کائناتس، لگس قربان بو ذاتس صفاتس۔ ووٚنُے نا رحمت للعالمینن، مکان و لامکانٕکۍ نازنینن۔ اصحابی کالنجوم بے ریب فرمان، تِمن ہٲدی لگے محبوبِ رحمان۔ تِمو منٛزٕ کٲنٛسہِ پتھ ییٚمۍ اقتدا کوٚر، ہدایت لوٚب تٔمی سُے تارٕ ادٕ توٚر۔ کٔرٕم کوشش تری ما فکرِ کانٛہہ کتھ، رٹُن کانٛہہ اہلِ دردا اہلِ ہمت۔ سُہ مۄکلٲوِتھ أنی زینکھ پنٕنۍ باز۔ یِتھا سوداگرس خاتوٗنہِ ووٚن راز۔ تٔمِس ٲس راش لٔجمٕژ پر اتھن منٛز۔ دِژٕس خاتوٗنہِ مۄکلٲوِتھ کتھن منٛز۔ سامعیٖن و ناظریٖن، یہِ باب تہِ گوٚو مُکمل۔ انشاءاللہ پرو أسۍ بیٚیِس نشستس منٛز بیٛاکھ اکھ باب معرفت مس کِتابہِ ہُنٛد، ییٚمیُک عنوان چھُ پیٖرِ طریٖقت سٕنٛز اہمیت، أکِس خاتوٗنۍ تہٕ سوداگر سٕنٛز مثال۔ توٚتامَتھ دِیِو اجازت۔ السلام علیکم ورحمۃ اللہ۔